کیٛاہ ہاے وَنَے لَگہِ؟ نہ، ییٚمۍ گُلشَنَن اوس نہ لَگہِ بَلاے یِمَن رٲٹھۍ وانٛگنَن قہر کوٚرمُت۔ کَمہِ شوقہٕ ہیٚژاے مےٚ أمِس آٹوٗ وٲلِس؟ مےٚ دوٚپ، سحرنَس کھٮ۪مو رٲٹھۍ وانٛگَن، اَتے چھُ لَگہِ باسان۔ نَے، تٔمۍ اوس تِمَن مَرژٕوانٛگَن قہر ترٛٲومٕژ، نوٗنہٕ بَلاے ترٛوومُت۔ کیٛاہ گوٚو؟ بہٕ ہاے ٲسٕے لَگے دۄہَس کَران عرض سَر۔ مےٚ ہاے اوسُے ٲسَس سُہ تَتُے۔ بہٕ ہاے ٲسٕے مِنٹہٕ بعد مِنٹہٕ کۄلکَس لَگے ترٛاوان۔ ہتے ساجا، تُلہِ کینٛہہ ناے چھُنہٕ۔ روزدٔری منٛز ناے گٔژھ نہٕ زیادتی کَرٕنۍ۔ اگر ژٕ زیادتی کَرٮ۪کھے، ہِشی کَتھا ہاے چھِ پَتہٕ چانہِ روزٕ دَرنہِ۔ تُلہِ کینٛہہ ناے چھُنہٕ، گژھان ہاے چھِ یِمَن تہِ غلطی۔ اَہنہِ وۄنۍ کَتہِ چھِ یِم لَگہِ نوٗن وٕچھان، مَرژٕوانٛگَن وٕچھان؟ گوٚمُت آسٮ۪س غفلتَن، کینٛہہ ناے چھُنہٕ، مَے آس پَتہٕ زیادٕ مسلہٕ نِوان زیوٗٹھ۔ خۄدایے کَرِ رحمٕے۔ وۄنۍ کیٛاہ، اَکہِ لَٹہِ ترٛاونہٕ سۭتۍ ناے چھُنہٕ گژھان کینٛہہ، مَران ناے چھُنہٕ اِنسان کینٛہہ۔ اَہنہِ سۄ تہِ ہاے بِچٲر کٲنٛسہِ ہٕنٛز کوٗرٕے، مَے آس یِمَن نۄشَن وَنان کینٛہہ۔ نَے نَتہٕ کَتہِ پھَلنو مےٚ تٔمِس باقیَن ہَشَن ہِنٛدۍ پٲٹھۍ لَگہِ بَلاے دیٖگچہِ۔ لَژھُل کَتے پھَلنو نَتہٕ مےٚ تٔمِس؟ مےٚ تہِ نَے ووٚنُس کِہیٖنۍ۔ مےٚ دوٚپ، وۄنۍ چھُ لَگہِ بَلاے سحرَس اِنسان کھٮ۪وان بَتہٕ پھوٚل۔ وۄنۍ اوس جمشید تہِ تٔتنٕے، غنی ششتٕر تہِ اوس تٔتنٕے۔ مےٚ دوٚپ، بَلاے ژھُنُس بہٕ، وۄنۍ کَتہِ وَنہوس تہٕ وۄنۍ چھُ سحرُک موقعہٕ، ییٚتٮ۪ن یہِ تہِ آسان بِچٲر دۄہَس روزدَر زوٚو ژَٹان کٲم کٔرۍ کٔرۍ۔ مےٚ تہِ نَے ووٚنُس پَتہٕ کِہیٖنۍ تَے۔ اگر دۄہلہِ کھَے آسہِ ہا، ژٕ ہاے وٕچھِ ہَکھ، تٔمِس ہاے تارٕ ہا بہٕ فِکرِ۔ تَے ترٛاو وۄنۍ سورُے ہُکنَتھ۔ ژٕ ہاے چھَکھ تُلان صرف گَرِکۍ مسلہٕ۔ گَرَن منٛزَے چھِ پرٛٮ۪تھ کٲنٛسہِ مسلہٕ آسان۔ سُہ کُسٕے گَرٕ نہٕ، یَتھ گَرَس منٛز نہٕ مسلہٕ چھُ آسان، ہَشہِ نۄشہِ آسان۔ تَے خاص کر بیٚنٮ۪ن دۄن ہاے آز مسلہٕ آسان، بایَن دۄن آسان لَگے، ماجہِ کورِ ہاے آسان۔ آز نَے سُہ کٕہٕنۍ تہِ گَرٕ، یَتھ گَرَس منٛز نہٕ لڑٲے چھِ آسان۔ وَلَے وۄنۍ خۄداے کٔرِنَس سارنٕے پَننُے رحم۔ بہٕ ہاے ٲسٕس دَپان، آیایَس اَمہِ موٗجوٗب تُہُنٛد نہ۔ مےٚ دوٚپ، بہٕ دَپَے زیٚورِنۍ کترٕ دِیِو۔ اَسہِ نَے مۄکلیومُت زیٚورُن، یِمو کھیوٚو سورُے کالچَنہِ دۄد نہ، تَتہِ روٗد نہٕ خیالٕے۔ مےٚ دوٚپ، وۄنۍ دِکھ زیٚورِنۍ دانہِ، بیٚیہِ دَپَے بہٕ اَتھ رُہنَس دِتھَتھ ژوٗر، مۄکلوتھَس سا دِتھ کِنہٕ کِہیٖنۍ نہٕ۔ تۄہہِ وَلَے لَگہِ کینٛہہ نَے چھُ۔ اَسہِ ہے چھُ زیٚورُن غلبہٕ، مےٚ ہے چھُ تھوٚمُت سحرنَس۔ بہٕ ہے چھُس گۄڈٕ تُلان زیٚورٕنۍ دانہِ۔ اَنہِ غنی ششتٕرَس اگر تھایَکھ لَگہِ دۄدٕ پٔتلَے برونٛٹھ کَنہِ، سُہ کھیٚیہِ برابر پٔتلَے۔ بہٕ ہے چھَس دَپان، تٔمِس چھا یٔڈ کِنہٕ تٔمِس چھُ LP truck? سُہ چھا کَم بَلاے واتناوان تَتھ منٛز؟ خۄداے دِنَس صحت، صحت دِنَس، مےٚ نَے ووٚن تہٕ وۄنۍ۔ مےٚ زَن دوٚپ، اگر تھاوہوس پٔتلہٕ تہِ، تیٚلہِ تہِ چھُ سُہ آسان دۄہَس درٛابَر دِوان۔ تیٚلہِ تہِ چھُ آسان سُہ لَگہِ بَلاے پانَس دَب دِوان بۄچھِ سۭتۍ موٗدُس موٗدُس۔ مگر بہٕ ما چھَس مانان؟ مےٚ دوٚپُس، پَے کیٛاہ آسِوا برونٛٹھ کُن نہ آسِوا؟ تھاوو یہِ ماہِ رمضانُک رٮ۪تھ دٔرِتھ، یہِ چھُ ماہِ مُبارکُک، چھُ مُبارکُک رٮ۪تھ۔ لَگہِ اَمے، مےٚ ہے دیُتُے بیٚیہِ رُہنَس ژوٗر۔ ہتے میٲنۍ موجہِ موٗدُسے۔ خۄدایا، کر کٔژِ گٲنٛٹہِ گژھن یِم گٲنٛٹہٕ جوڑ؟ کیٛاہ ہا گوٚو؟ مےٚ چھُ باسان، مےٚ آسہِ نہٕ خۄداے کران کران أنٛدرٕ کانٛہہ تانَے رُت۔ بڑیو أنٛدرمو مۄکلٲے سٲری أنٛدرم کھٮ۪تھ۔ مےٚ چھُ باسان، میون ہُرہُے ہوت چھُ پکان، بہٕ چھُس نہٕ پکان۔ اما سنا، مےٚ گوٚمُت بوٗٹھ تہِ مٔشتٕے لاگُن، کیٛاہ ہا گوٚو؟ ادٕ ساجہِ، وۄنۍ تَنے بیٚیہِ، ژےٚ چھُے بِہُن تہٕ ژےٚ چھُے بِہُن روزٕ۔ یٔسۍ چھِ تماک ٹٮ۪ٹھ، یٔسۍ چھِ تماک ٹٮ۪ٹھ۔ وٕنکٮ۪ن ہٮ۪کن بہٕ کُل کٔشیٖر نکھس تُلِتھ۔ تیُتھ چھُ مےٚ تماک ٹٮ۪ٹھ۔ اگر مےٚ وٕنکٮ۪ن کانٛہہ بٕتھِ پیٚیہِ، یِم دِمس چوب، یِم دِمس چوب، وُمبرِ گوٚژھ نہٕ میون بُتھ وٕچھُن کینٛہہ۔ بہتر چھُ گرے گژھُن، گۄڈٕ بوٗٹھ اَنُن۔ تو کیٛاہ حظ یہِ؟ نہ، ژےٚ چھُکھ وۄزلیومُت تہِ، کرٛیٚہنیومُت تہِ، لیٚدریومُت۔ کیٛاہ گوٚوُے؟ ژےٚ چھِی ستھ رنٛگ گٔمٕتۍ بٕتھِس، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ ارہن صٲبو چھُ بِہِتھ روزدر، ژٕ ہاو گوٚژھُکھ منٛدٕ چھُن۔ تٔمۍ ہاو دٲرۍ ترٛےٚ دۄہ۔ ژٕ ہاو آسہِ ہا بِچور راتھ تہِ بیوٗٹھمُت۔ پتہٕ اوسُس سُہ کھٔنہِ گنٛڈ ہیوٗ بِچٲرِس۔ پتہٕ دوٚپُس مےٚ، تھاو ما بیٚہہ، آز تہِ ہاو چھُ سُہ روزدر۔ تو سُہ ہاو چھُ 6 وُہُر 7 وُہُر بچہٕ، کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ۔ 50 وُہُرو چھُکھ، قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھُکھ ووتمُت، وُنہِ تہِ نہ چھُے آز ساس گژھان۔ یہِ دِ نظر، ییٚمِس کیٛاہ چھُ نقشے ڈوٚلمُت بٕتھِس، کینٛہہ نہ بِنہِ، کینٛہہ نہ بِنہِ۔ اہنہِ، ژٕ وَن تہٕ مےٚ خۄدا کَتھ اَکھ، ژےٚ چھُیا میٛانہِ قبرِ وَسُن؟ تۄہہِ کیٛازِ اوٚنوٕ مےٚ زیادٕ یَتھ گَرَس منٛز ٹٮ۪نشَن تُلِتھ؟ بہٕ حظ چھُس ییٚمیُک گَرُک خانٛدار۔ یہِ مےٚ خۄش گژھِ، بہٕ ہَے کَرٕ تی۔ بہٕ بیٚہمہٕ روزدَر یا نہ بیٚہمہٕ، مےٚ چھُ پانَس تام۔ اہنہِ، تۄہہِ بہٕ زیادٕ قہرَس لوٚگوس۔ زَن حظ چھُس آمتہٕ غمہٕ منٛز بٕے۔ بٕے ہوت چھُسَے اورٕ نَے کٕہٕنۍ بِہِتھ روزدَر۔ زَن چھِ مے گٔمٕژ مجبوٗری۔ تۄہہِ چھُوا میٛانہِ قبرِ وَسُن؟ اہنہِ، بہٕ ہَے کھوٚتُس أنٛدرۍ أنٛدرۍ وَدنَس۔ بہٕ حظ چھُس دَپان، بہٕ دِمہٕ ہا پھٲسۍ پانَس، بہٕ مَرٕ ہا پانَے۔ تیوٗت جیڑٕ ہَے ووٚتھ مےٚ۔ مگر تُہۍ چھُو نہٕ سونٛچنٕے رژھا، سونٛچنٕے چھُو نہٕ۔ تو تِمو چھُ لگان تِمے گرٕکۍ خانٛدار، یِمن شوٗب آسہِ۔ نو ژےٚ نے خانٛدار شوٗبٕے چھے، کتہِ چھے؟ سُے چھُ لگان گرس خانٛدار، یُس نٮ۪مازٮ۪س پانٛژھ ٹایم پرِ وقتس پٮ۪ٹھ، روزدر بیٚہہِ۔ اتے اگر سُہ خانٛدار بیٚہہِ گرس، تٔمۍ سُنٛد آسہِ شُرٮ۪ن تہِ ہٲبتھ تہٕ زنٮ۪ن تہِ ہٲبتھ۔ اہن، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ خانٛدار شوٗبکھ؟ ژٕ نَے ژھوٚر نٮ۪ماز سجدٕ چھُکھ پران، روزدر چھُکھ بِہِتھ، اَتھ تہِ چھُکھ کران کہنہٕ۔ اہن، یوٗت نہٕ ژٕ روزدر چھُکھ بیٚہوان، تیوٗت چھُکھ ژٕ بکواس کران، تیوٗت چھُکھ کڑان پننِس پانس پٲنۍ تہٕ اَسہِ تہِ۔ اہن، وۄنۍ بیوٗٹھُکھ روزدر، وۄنۍ بیٚہہ اصل پٲٹھۍ۔ وۄنۍ کَتھ چھُے ژےٚ دَپُن، مےٚ لٔج بۄچھِ، مےٚ گوٚو ہُہ، بہٕ بیٚہمہٕے نہٕ۔ تو یِم ناو چھِ پَتہٕ لَگان یِم روزٕ کُنے۔ وۄنۍ ییٚلہِ بیٚہوان چھُکھ، وۄنۍ بیٚہہ پَکہٕ۔ اہن، ژٕ کَتھ چھُکھ بٔلۍ ییٚتٮ۪ن ٲس پھۄلناوان، کرٛٮ۪کہٕ چھُکھ دِوان؟ نٔے ساڑِ، بہٕ ہَے کھوٚتُس وَدنَس، بہٕ ہَے وَدٕ ہا بالہٕ تھزرَس ہَے وَدٕ ہا۔ مگر کیٛاہ کَرٕ، کیٛاہ کَرٕ، چَلنٕے نَے چھُ۔ نٔے بہٕ نَے لۄکچار پانہٕ پٮ۪ٹھَے اوسُس روزدَر بیٚہوان۔ وۄنۍ کوٚروٕ تۄہہِ مےٚ زیادٕ زور بَلاے دِس، وۄنۍ بیچھے آوُس۔ اہنہِ ہٮ۪کان نَے چھُس دٔرتھٕے۔ تۄہہِ زانٮ۪م پَنُن پان کیٛاہ چھُم گژھان۔ یہِ اَکھ اَکھ گگراے چھَم گژھان یٔڈ، زَن چھُ بنٛگول پھٹان۔ اہنہِ زَن چھُ سیوٚد لگہِ ہا بلاے ساوُنٛڈ شَل پھٹان میانہِ یٔڈ منٛز، تِژھ گگراے چھِ گژھان۔ وۄنۍ اوس ساروٕے سہل۔ مےٚ چھُ باسان پانس بڑیو أنٛدرمو لٲگۍ لۄکٕٹۍ أنٛدرم کھٮ۪تھ، اتہِ چھُنہٕ بچومُت کِہیٖنۍ۔ بہٕ چھُس دپان بہٕ تُلہٕ ہا پان، بہٕ اوسُس 75 کِلوٗ۔ مےٚ چھُ باسان بہٕ ما نیرٕ 50، 55 کِلوٗ۔ تیوٗتاہ چھُ مےٚ باسان پنُن پان ہلکہٕ۔ اہن ییٚلہِ نہٕ کھیوٚوُے کینٛہہ، سحرس چھُو دپان ہُہ چیٖز دِیِو تہٕ دِونٕے چھُو نہٕ۔ یوٗت کھٮ۪تھ تہِ چھُکھ ژٕ ونان، تُہۍ چھِو نہٕ دِوان کِہیٖنۍ۔ تو بہٕ حظ چھَس روزان، بَتہٕ پھٔلۍ زٕ چھَس بہٕ کھٮ۪وان، بیٚیہِ چھَس چٮ۪وان چایہِ دام۔ أتھۍ پٮ۪ٹھ حظ چھَس بہٕ روزان روزدر۔ اَکھ چھُکھ بَتہٕ تہٕ ترٛکھ تہِ کھٮ۪وان، بیٚیہِ چھُکھ ژۄچہِ پانٛژھ شےٚ تہِ کھٮ۪تھٕے، چاے تہِ چٮ۪تھٕے، زومُت دۄد تہِ چٮ۪تھٕے۔ اہن، ژٕ چھُکھا کَم بَلاے کھٮ۪وان؟ ژَے سحرَس تہِ چھُکھ ژٕ آسان کھٔزرا کھٔزرا کھٮ۪وان، ڈوٗنۍ کھٮ۪وان، مُجہِ کھٮ۪وان، لٲر کیٛاہ تام کیٛاہ تام۔ تہٕ بہٕ حظ چھَس دَپان، گژھان کوٚت چھُے ژےٚ یوٗتاہ؟ بیٚیہِ تہِ چھُکھ دۄہ کھۄتہٕ دۄہ ہۄکھان، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ بہٕ چھَس مان تہٕ ژٕ چایہِ دامَس پٮ۪ٹھ روزان روزدر۔ اَدٕ یوٗت کھٮ۪تھ تہِ چھُکھ ژٕ دَپان، تُہۍ چھِو نہٕ دِوان کِہیٖنۍ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن، بَلاے ژھٕن ژٕ تہٕ مہ بیٚہہ روزدَرٕے۔ مےٚ تام اوس وَنُن، مہ روز۔